اَسَلامُ علیکُم. آز بَناوو أسۍ نَدٕرۍ مۄنجہِ تہٕ ماز مۄنجہِ مَزٕدار یِم تۄہہِ ضروٗر پَسنٛد یِنو. وۄمید چھِ زِ تُہۍ بَنٲیِو یِم گَرِ تہٕ بیٚیہِ کھیٛانٲیوُکھ باقٕے تہِ. پٔکِو کَرو أسۍ جلدی جلدی شروٗع. مےٚ حظ پُجَس یہِ أڑ کِلوٗ مَژھ, یہِ چھٔج مےٚ اَصٕل پٲٹھۍ تہٕ یہِ ترٛٲو مےٚ یَتھ وۄکھلَس منٛز تہٕ وۄنۍ دَگہون أسۍ یہِ, کَرہون أسۍ یہِ مِہیٖنہٕ. مےٚ چھِ یہِ ژھۄٹہٕ تہٕ أمِس ژھۄٹو سۭتۍ دَگہٕ بہٕ یہِ صحیح پٲٹھۍ. تُہۍ ہیٚکِو ییٚتٮ۪ن یَتھ تختہٕ مۄنٛڈرِ پٮ۪ٹھ تُہۍ نیُک نیُک کٔرِتھ تہٕ پَتہٕ یَتھ وۄکھلَس منٛز دٔگِتھ. بہٕ ترٛاو یَتھ یِم نَدٕرۍ تہِ اوٗرۍ, یِمَن چھُ مےٚ نَدرٮ۪ن پھٕکَر تھوٚمُت گۄڈنٮ۪تھ دِتھ لیٚدرِ آبَس منٛز تہٕ یِم دَگَکھ بہٕ ییٚتھۍ مَژھِ سۭتۍ. یِم چھِ صحیح مِہیٖنہٕ کَرٕنۍ یہِ مَژھ تہٕ یہِ نَدُر گژھِ پانہٕ ؤنۍ رَلُن تہِ تہٕ بیٚیہِ گژھِ یہِ مِہیٖنہٕ تہِ گژھُن. وٕچھِو حظ, دۄنوَے نَدٕرۍ تہِ تہٕ یہِ مَژھ تہِ آیہِ دَگنہٕ صحیح پٲٹھۍ. بہٕ کَڑَن وۄنۍ یہِ مَژھ الگ کُن یَتھ بانَس منٛز تہٕ یَتھ ترٛاو بہٕ دانِوَل, دانِوَل کَوٕلۍ ترٛاو بہٕ یَتھ علاوَے پَہَم. بیٚیہِ ترٛاو بہٕ یِم نیٖلۍ مَرژٕوانٛگَن یَتھ نیُک نیُک کٔرِتھ پانٛژھ شےٚ. بیٚیہِ ترٛاو بہٕ یہِ گَنٛڈٕ اَکھ یَتھ, یہِ چھُ مےٚ نیُک نیُک کوٚرمُت, یہِ ترٛاو بہٕ اَتھ اوٗرۍ تہٕ بیٚیہِ ترٛاوَس نُنہٕ چَمچہِ اَکھ. بیٚیہِ ترٛاو بہٕ یَتھ یہِ گَرَم مَسالہٕ پاوڈَر اَکھ چَمچہٕ. بیٚیہِ ترٛاو بہٕ یہِ بٲدیان پاوڈَر چَمچہٕ اَکھ یَتھ اوٗرۍ. بیٚیہِ ترٛاوہوس یہِ زِر چَمچہٕ اوٚڑ. بیٚیہِ ترٛاو بہٕ یَتھ یہِ مَرژٕوانٛگَن پاوڈَر چَمچہٕ اَکھ تہٕ بیٚیہِ ترٛاو بہٕ یِم ٹھوٗل زٕ یَتھ پھٕٹرٲوِتھ اوٗرۍ. تُہۍ ہیٚکِو اَکُے ترٛٲیِتھ, مےٚ ترٛٲیِتھ زٕ تہٕ وۄنۍ رَلاوَن بہٕ یہِ اَصٕل پٲٹھۍ. یِم گژھن یِم سٲری مَسالہٕ پانہٕ ؤنۍ رَلٕنۍ یَتھ مَژھِ سۭتۍ یۄس اَسہِ تیار کٔر. وٕچھِو حظ, وۄنۍ چھِ سٲنۍ یہِ مَژھ تیار. یہِ مَژھ تھاوہون أسۍ أڑِس گَنٹَس یہِ فِرٛجَس منٛز تاکہِ یہِ گژھِ سٮ۪ٹ ہِش تہٕ اَمہِ پَتہٕ زول مےٚ گیس, گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تایہِ منٛز ترٛوو مےٚ رِفاین تیٖل ہَنا زیادَے پَہَم تہٕ یَپٲرۍ کوٚر مےٚ اَتھٕ اوٚدُر تہٕ وۄنۍ لاگو أسۍ مۄنجہِ بَناونہِ. بہٕ بَناو یِم گول گول مۄنجہِ, نہ زیادٕ بَجہِ نہ زیادٕ لۄکچہِ, میٖڈیَم سایزٕے تہٕ یِم اَن تہِ وَٹہوس. وٕچھ حظ, پٔرفیکٹ موٚنٛڈ بَنے اَسہِ تہٕ یِژھے یِژھے بَناوَکھ بہٕ باقٕے گول مۄنجہِ تہِ تہٕ یَپٲرۍ چھُ اَسہِ تیٖل تہِ گَرَم تہٕ وۄنۍ ترٛاوَکھ بہٕ یِم ییٚتہِ گَرَم تِلَس منٛز اَکہِ اَکہِ. وٕچھِو حظ, یہِ گٔے اَسہِ دوٚیِم مۄنٛڈ, یہِ گٔے اَسہِ ترٛیٚیِم تہٕ یہِ گٔے ژوٗرِم مۄنٛڈ. یِم ژور مۄنجہِ بَنایہِ اَسہِ گۄڈنٮ۪تھ تہٕ تَلہوکھ أسۍ وۄنۍ, یِم چھِ اَسہِ ڈیٖپ فرٛاے کَرٕنۍ. وٕچھِو حظ, یِم تَلہوکھ أسۍ تیُتھ کال یُتھ کال نہٕ وۄنۍ یِم گولڈَن برٛاوُن گژھن, زیادٕ چھَنہٕ زالنہِ کینٛہہ, گولڈَن برٛاوُن کَرہوکھ تہٕ تٔلِتھ چھِ وۄنۍ یِم تیار. وٕچھِو حظ کِس وۄزجہِ گٔے یِم تہٕ اَمہِ پَتہٕ کَڑہوکھ أسۍ یِم پَلیٹَس منٛز. یِم چھِ واریاہ مَزٕدار گژھان, کِرٛسپی, زَبردَست. وٕچھِو حظ, أسۍ چھِ یِم بَتَس سۭتۍ کھٮ۪وان یا أسۍ ہٮ۪کو یِم یِتھَے کٔنۍ چایہِ سۭتۍ تہِ کھٮ۪تھ. وۄمید چھِ زِ تۄہہِ آسنو یِم أسۍ چھِ ماز مۄنجہِ تہٕ نَدٕرۍ مۄنجہِ پَسنٛد آمژٕ, تُہۍ تہِ بَنٲیزیو, بیٚیہِ زیو وَنان اَسہِ کِتھ چھُ باسان تُہۍ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوالہٕ.